Digi Kashmir, the gadgets go down. Chowk, Kashmir man mobile store. It's a brand new phone inside Refurbished, second hand phone.
مطلب سیکنڈ ہینڈ فون ما چھ بٲز گژھان ام گژھان آنے اے تمی چھن کا گنجائش ا چھ ریفربشڈ فون ان سٹ شیر رتن سرٹیفائیڈ وارنٹی تو والاش اے بھائی نو من مے اوس ان بین تھرس کا در فون سو گلا اوت ٹینتس بپا اے تیل چھ مبارک اچھا ریٹا ویٹا کے دیو اے ریٹ چھ بالکل کل کر 3 جی بی ریم ول فون چھ انڈر 5000 میلا او مائی گاڈ ایڈریس کیا ایڈریس بکس وکین زی تور وان وے ایڈریس کیسے چھ یات لال چوک امیرا قدل سری نگر گئی بیس پانی میں کس گھس لال چوک فون ان یہ تشن ہت گڈ لائک نس گرا اے سیشن کا مسلی چاکن افیشل ویب سائٹ پر گس www.digikashmir.com تک آن لائن شاپنگ کر نا اے کشرین کوئی تہ کونس میکس پن آرڈر کر تو دی چیز گھر وری اصل گوتے مطلب وہ کشیر تہ ترقی کون پکا اد کیا دیر آئے درست آئے وہ بڑیا اے سالے وچ کی نیشن پروائی اے اد کیا بجر اشو محمد ویسے کیا عمرہ عمرہ شو تہ ویسے چھس میں 55 وریش 55 مگر تو رشن پاس مزا باس کی اچھا تیل کے ساز باسا 55 دون 55 تا واٹ مگر کا تھا خز ونمو انتھیزیازم چھو دای مز واریا کیا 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 چھ می مز انتھیزیازم کیا ان ان تھو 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 اے تھو تھو ملا لگتا تھو چھ تھو تھو ان تھو ان تھو انتھیزیازم انتھیزیازم ان تو سو نیچو عظم اے بنا ایک بیاق استاد ویش میں بڑت اس انتظام زمان تشون شاید پرمت زاہ اوے ہائی چکے شی ون میش کلم آباد تائیں پرمت کیا مطلب کلم آباد ہائر سیکنڈری اس نہ گسا اکھ سیکنڈ اکھ سیکنڈ تائیں شون سکول تے پرمت ہائر سیکنڈری کا پروی دتا پائے اے ہائر سیکنڈری اس میں ڈی اترانے گسا می سون ایڈریس کا پر لوگ جائے اے می سون گوگل اس پیٹ اس پیٹ سوری لگا ہے ا سوری اے لگے بلائی میرا اے اوتر دراز سوشت سوال لگی ہے واٹ اے اگر لوگی اچھا تھے جی میں المار مز لگے بلائے ٹھیک ہے شو بے باش کا تھا یہ گھروں کی اصول ہے کیا سنا یہ جی نشہ نہ سارے پتہ شون اچھا بے جی شون برو میں زنگن مل چھ پاشا کرے ٹھیک ہے پتہ ہے کا بشنگ بستر تراو باب جون اچھا بستر تراو نے پتہ ہے کا بشنگ تبال شو کو رنن چھنا رات لے کے رنن سار چھنا رنن مگر ماشے نے وتی نہیں مے سار کے تھا اس کی بڑے رہنا پریکٹس تھا کرت اچھا کو نریشک نت کی ٹھیک ہے پتہ ہے کا بشنگ تراچی پتہ کو چھنگک تیز سار چھنا کھون پت بیسے بوشار کری چلو ٹھیک ہے چھ سار کیا تھے کا پت چھنگے تپال شوگا نماز نے پڑھی نماز کس باپ کیوں پڑھی چلو ٹھیک چھ سار رون تے میں کھو تے میں نماز نے پڑھ میں پت ہے کا بوشنگے ٹائم نہ یو گلی اخ کو کم کم زور گاش چھ شوگا تیل کر جو میں تیل کا بکا تا لز لجے سے سالا شو پیشن پر تراو نیندر زلا تس بچ کمے کم آسا شکر میں نے مہنی خدا نیندر زلا صرف میڈم جی صرف
صرف چھنہ لاگن خالی میڈم جی ٹھیک ہے جی خالی میڈم جی بسا خالی میڈم جی ون مے میڈم جی اد بسا ون میڈم جی دم جی گومت بڑ ون چھنہ پائی مش کرن دار میڈم جی آرام سان ون اپار چھنہ نیوک شنگس میڈم جی رسا کیچ رسا کیچ رسا کیچ وٹ ان میں چائے کا پاک بنائی ہے بس ریڈیوز میڈم جی تھو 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 یہ کیا بلا کتنا بجا یہ اس میں کھنڈ ترمتا بے کیا یہ کا تو سی کھنڈ یہ اس ہوت بغیر بیٹھ تا جارس پوئت گی اے بھی ائی دراڑ ہوسی ائی دراڑ سوچ میں گا کرتا تو بتا تا ائے وہ یہ کتن پائے یہ کتا گیس مجھ پتہ کن تھوت بدل میں ژوری کۄکرِ تہِ اکوُہ دۄہ گژھنے ییٚلہِ لگہِ بلاے ایمبولینسس کر کَرِ فون کَرِ کَرِ دٔستی کَرِ جلدی ہے کوٚر ہے ایمبولینسس بہٕ کَرٕ موت کمیٹی فون ایٚکسپایر مال چھا کَمپٔنی واپَس سوزان ہیلو موت کمیٹی اَتہِ سوٗزِو توبوٗد اکھ بیٚیہِ سوٗزِو نیبر زٕ ژور سۭتۍ یِم پھیوٚک دِن ایڈرس حظ ایڈرس کیٛاہ چھُ یتھ ہاوُس نمبر ترٛووا واڈ نمبر ژور ڈیر جامع مسجد لچن مرُن مےٚ لچن مرُن مرُن چھُ ساروی اتھ کیاہ بنی موت اٹل ہے اے بوبا ژٕ چھُ بڑٕ بیکل ہے چٲنۍ کرٛیک بوزنی کٔڑ زِ مالیُن ٹاو کُسو اے نوشا چٲنۍ نٔو ہِش نوش بیٚیہِ دِل روبا یہِ چھُنا سُہ کُس یہِ کُس چھُ یہِ آسہِ خبر کُس اے ژٕ کُس چھُکھ ہے بہٕ حظ چھُس بہٕ تۄہہِ نٔو ہمساے باے بہٕ آیس تۄہہِ نِش ٲٹھ سیر نِنۍ مےٚ بوز تُہۍ چھُو سکھ نیک زٔنۍ تُہۍ ٲسِو نیک زٔنۍ اسلام علیکم دوستو اگر تۄہہِ ویٖڈیو پسنٛد آو یہِ کٔرِو لایک بیٚیہِ کٔرِو شیر بیٚیہِ کٔرِو سبسکرایب چینل بیٚیہِ کٔرِو ڈی جی کشمیٖر موبایل سٹور وِزِٹ بہٕ تھاوو سارے ڈیٹیلز ڈسکرپشنس منٛز دِتھ